بچو، أسۍ پرو آز ٲٹھمہِ جمٲژ ہُنٛد بیٛاکھ سبق، ہوٲیی جہاز۔ وُسہٕ پرٛنٛگ، کنٛگُل، پھۄکہٕ بال، وۄٹہِ اَنُن، رۄخ پھِرُن، گیسولیٖن، بامل یُن، دِل دَرُن، جٲدۍ بستہٕ۔ اِنسان چھُ ضروٗرتٕکۍ سامان بناونہٕ خٲطرٕ پرٛٮ۪تھ زمانس منٛز عقل تہٕ وسیٖلہٕ کامہِ لاگان آمُت۔ آدن کال، آدن کال گوٚو پتہٕ کالہٕ پٮ۪ٹھے اوس تٔمِس جاناوارن ہٕنٛدۍ پٲٹھۍ وُڈنُک شوق۔ کٔمِس؟ اِنسانس۔ وۄٹہِ اَنان۔ سُہ اوس زیوٗٹھ زیوٗٹھ سفر کم وقتس منٛز پوٗرٕ کرُن یژھان۔ واریاہس کالس آس نہٕ یہِ شوق بامل۔ بامل یُن گوٚو پوٗرٕ گوس نہٕ یہِ شوق کینٛہہ کہِ بہٕ تہِ وُڈٕ ہا جاناوارن ہٕنٛدۍ پٲٹھۍ۔ تہٕ لٲگِن خیٲلی وُژھ پرٛنٛگ وُپھناوٕنۍ، یِمن منٛز زن تہِ پانہٕ سفر اوس کران۔ شوقس تسلی دِنہٕ کہِ امارٕ، کتھ شوقس؟ جاناوارن ہٕنٛدۍ وُڈنہٕ کِس شوقس امارٕ خٲطرٕ لٲگۍ اِنسانن تِم لُکہٕ کتھٕ، یِمن منٛز پادشاہ، ؤزیٖر، عاشق یا درویش بیترِ وُژھٕ پرٛنٛگن منٛز اورٕ یورٕ یِوان گژھان ٲسۍ۔ فوک لورس منٛز چھُ وُژھ پرٛنٛگ یا جٲدۍ بستہٕ وارکہِ امارکُے نتیٖجہٕ۔ اما پوٚز وقت گُزرنس سۭتۍ سۭتۍ اوس اِنسان خیٲلی، یُس یہِ خیٲلی، یُس خیالن منٛز اوس سونٛچان، اَمہِ دُنیا منٛز نیٖرِتھ اوس اِنسان دَپان، پٔزۍ پٲٹھۍ بناوٕ ہا بہٕ تیُتھ کانٛہہ سامان، یژھان اوس بناوُن، یُس أمۍ سُنٛد شوق تہٕ حاجت پوٗرٕ کٔرِتھ ہیٚکہِ ہے۔ واریاہ کوٗشِش کٔرِتھ بنٲو اِنسانن اکھ بٔڑ پھۄکہٕ بال۔ سُہ ٲس بانٛس کانٮ۪ن ہُنٛد اکھ زیوٗٹھ ٹھوٚپ ہیوٗ۔ اَتھ اوس نیٚبٕرۍ کاکَذ لٲگِتھ تہٕ أنٛدٕرۍ کِنۍ اوسُس کپُر لٲگِتھ۔ اَتھ کپرَس اوس یِوان تیٖل چھکنہٕ۔ ییٚلہِ اَتھ غُبارَس منٛز أنٛدرِم ہوا وُشنان اوس، اَمہِ سۭتۍ اوس غُبارٕ لۄتان، لوٚت گژھان۔ لۄتان لۄتانٕے اوس یہِ ہوہَس منٛز وُڈُن ہٮ۪وان۔ اَمہِ قٕسمٕکۍ غُبارٕ آسنو تۄہہِ ضروٗر خانٛدرَن خُنٛدرَن پٮ۪ٹھ تہِ وُچھمٕتۍ۔ اَمہِ کامیٲبی سۭتۍ آو اِنسانَس خیال زِ یہِ غُبارٕ اگر بانٛس کانیو تہٕ کاغذٕ بغٲر مضبوٗط چیٖزَن ہُنٛد بناونہٕ یی، تیٚلہِ ہیٚکہِ یہِ پانَس سۭتۍ بیٚیہِ تہِ کینٛہہ وزن دار چیٖز تُلِتھ تہٕ ہیٚکہِ وُڈِتھ۔ اَمیُک تجرُبہٕ کوٚر ساروِیو برٛونٛہہ فرانس کیو دۄیو بایو۔ تِمو گٔنٛڈ أکِس مضبوٗط غُبارَس سۭتۍ اکھ ٹوکٕر، زٲن اکھ۔ ٹوکرِ منٛز بیٚہنووُکھ اکھ کٹھ، اکھ کۄکُر تہٕ اکھ بطُخ۔ یہِ مضبوٗط غُبارٕ کھوٚت یہِ گوٚب بار ہٮ۪تھ تہٕ سٮ۪ٹھاہ تھوٚد۔ ییٚلہِ اَتھ غُبارَس أنٛدرِم ہوا درٛاو تہٕ أتی ووٚتھ وارٕ وارٕ زٔمیٖنَس پٮ۪ٹھ تہٕ کٹھ، کۄکُر تہٕ بطخ سٲری ٲسۍ وارٕ کارٕ ٹھیٖک پٲٹھۍ۔ یہِ صوٗرت حال وٕچھِتھ دریو اِنسانَس دِل۔ تٔمۍ دوٚپ، "نہ، وۄنۍ ہٮ۪کو أسۍ کینٛہہ کٔرِتھ۔" غُبارَس منٛز ہوا گرم تھاونہٕ خٲطرٕ آیہِ پتہٕ غُبارَس منٛز دزوٕنۍ نارٕ اِنگیٖٹھۍ تھاونہٕ۔ وارٕ وارٕ ییٚلہِ ہایڈروجن گیس معلوٗم کرنہٕ آو، پتہٕ روٗز نہٕ غُبارَن منٛز نار زالنٕچ تہٕ نارٕ کنٛگلٮ۪ن ہٕنٛز ضروٗرت کِہیٖنۍ تہِ۔ ہایڈروجن گیس چھُ گرم ہوا کھۄتہٕ تہِ 14 گنہٕ لوٚت آسان۔ غُبارَن منٛز اوس یِہوٚے گیس برنہٕ یِوان۔ ہوٲیی جہاز بننہٕ برٛونٛہہ یوٚدوَے غُبارٕ بٲزی سٮ۪ٹھاہ ترقی ٲس کٔرمٕژ، اما پوٚز توتہِ اوس نہٕ اِنسان اَتھ قوبوٗوَس منٛز ہٮ۪کان تھٲوِتھ۔ غُبارٕ اوس ہوہَس ماتحت آسان، یور کُن ہوا چلہِ ہے، تور کُنُے وُڈِ ہے غُبارٕ تہِ۔ غُبارَس منٛز بیٚہن وٲلِس اوس نہٕ اَتھ رۄخ پھِرنُک، مطلب، یہِ کَرِ ہے اَتھ، پھِرِ ہے بیٚکہِ سایڈٕ اَتھ غُبارَس، أمِس اوس نہٕ طاقتٕے، کیٛازِ یوکُن ہوا پھیرِ ہے، توٚکنُے اوس یہِ غُبارٕ تہِ گژھان۔ سٮ۪ٹھاہ سونٛچنہٕ سرنہٕ پتہٕ بنووُکھ اکھ پکھٕ، یُس اَتھ غُبارَس منٛز لوگُکھ۔ یہِ پکھٕ چلاونہٕ خٲطرٕ آو غُبارَس منٛز اکھ لۄتہٕ وٲے سٹیٖم انجن لاگنہٕ۔ اَمہِ سۭتۍ ہیوٚک اِنسانن غُبارَس اورٕ یور رۄخ پھِرِتھ، بُتھ پھِرِتھ۔ ساروِیو برٛونٛہہ کوٚر 1783 عیٖسوی منٛز غُبارَس منٛز بِہِتھ فرانسٕکۍ أکۍ غُبارٕ بازن وُڈو۔ أمۍ سُنٛد ناو اوس ماؤنٹ گول فائر۔ یِمن غُبارن ٲس ڈاک سارنٕچ کٲم تہِ یِوان ہٮ۪نہٕ۔ ہوٲیی جہاز آو غُبارٕ وُچھِتھ بناونہٕ۔ 18 دسمبر 1853 عیٖسوی منٛز کوٚر امریکہ کیو دۄیو بایو ہوٲیی جہاز کہِ گۄڈٕنہِ وُڈنُک کامیاب تجرُبہٕ۔ أکِس بٲیِس اوس ناو وِلبر رایٹ تہٕ بیٚیِس اوس ارول رایٹ۔ یِم ٲسۍ أکِس پادٕرۍ سٕنٛدۍ نیٚچِوۍ۔ یِمن تہِ اوس مٲلۍ سٕنٛدۍ پٲٹھۍ مِشیٖن بناونُک شوق۔ گۄڈٕ گۄڈٕ ٲسۍ تِم رنٛگ ساز، پتہٕ ٲسۍ سایکل بناوان تہٕ ٲخرس مِشیٖنن ہٕنٛدۍ پُرزٕ بناونس منٛز وۄستاد۔ گوٚو، واریاہ ٲس یِمن اَمیُک تجرُبہٕ۔ یِہُنٛد یہِ گۄڈٕنیُک جہاز وُڈناونُک تجرُبہٕ روٗد صرف 12 سیکنڈن جٲری۔ اَتھ وقتس منٛز وُپھیو یہِ جہاز صرف 50 فُٹ دوٗر تام۔ أمۍ تجرُبن کوٚر دُنیاہس یقیٖن زِ اِنسان ہیٚکہِ ضروٗر ہوہَس منٛز جاناوارن ہٕنٛدۍ پٲٹھۍ وُڈِتھ۔ رایٹ برادران، یِم بٲے زٕ، چھِ ہوٲیی جہازٕکۍ اصلی ایجاد کار ماننہٕ یِوان، وِلبر رایٹ تہٕ البر رایٹ۔ ساینس تہٕ ٹیکنالوجی ہٕنٛدِ برکت کٔر اِنسانن واریاہ ترقی۔ دۄہس راتس تجرُبہٕ کٔرِتھ آیہِ آوازِ ہٕنٛدِ رفتار کھۄتہٕ زیادٕ تیز وُڈن وٲلۍ جہاز بناونہٕ۔ ساینس دانو بنٲے راکٹ تہٕ خلٲیی جہاز تہِ۔ ہوٲیی جہاز چھُ تیوٗت تھوٚد گژھان زِ اَمہِ کِس وُپھ وارس چھُنہٕ کانٛہہ چیٖز ٹھوٚر ہٮ۪کان کٔرِتھ۔ بامے تھٔدۍ بال ٲسۍتن، تھدِ کھۄتہٕ تھٔز عمارژٕ ٲسۍتن یا تھٔدۍ کُلۍ۔ ہوہَس منٛز وُڈنہٕ خٲطرٕ چھُ اَتھ گیسولیٖن طاقت دِوان۔ اِنسان ووت وۄنۍ زوٗنہِ تہٕ سیارن پٮ۪ٹھ تہِ۔ نوِ کھۄتہٕ نٔوۍ تجرُبہٕ چھِ جٲری۔ ہوٲیی جہاز چھُ واریاہ فٲیدٕ مند۔ اِنسان چھُ ہٮ۪کان اَتھ منٛز رٮ۪تن ہُنٛد سفر گٲنٛٹن منٛز، گٲنٛٹن ہُنٛد سفر مِنٹن منٛز کٔرِتھ۔ سفر کرن وٲلِس چھُ آرام میلان۔ جنگی جہاز چھِ جنگس دوران کامہِ یِوان لاگنہٕ۔ وۄنۍ چھِ پایلٹ ورٲے جہاز تہِ بناونہٕ آمٕتۍ۔ ہوٲیی جہاز چھُنہٕ صرف اِنسانن اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ نِوان، بلکہِ چھُ مال تہِ، سامان تہِ اورٕ یور ساران۔